السلام علیکم دوستو، آز چھ 17 مارچ 2022، یہ چھ بادام پھلے، بادام کے شگوفے، اس ونو کوشر پٹی، یہ چھ بادام پھلے، واریا اصل چھ، شو چھانی بڑ خوبصورت اصل خوش چھ گژھان یہ بادام پھلے وچھنس، شوب اکھ کشیر عزت اکھ دنیا پیٹھ یوان یور ٹورسٹ بادام پھلے وچھنہ، یہ نیو علاقس مز نیس، یہ نیت ضلع پلوامہ سے نیو علاقہ زمین، واریہ اصل